ماسے، أسۍ نیرے۔ آز نہٕ۔ مےٚ خٲطرٕ کٔرۍزیو دُعا کہِ بہٕ گژھٕ جلدی ٹھیٖک گژھُن۔ فاینٔلی ووتُس بہٕ گَرٕ، ماے سویٖٹ ہوم۔ یہِ چھُ وَنان، یہِ چھُ خۄداے سٕنٛدِ طرفہٕ، زبان چھِ أمِس، کَتھ چھِنہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ کٲشِر پٲٹھۍ چھِ وَنان، کوٚل چھِ یہِ۔ ؤلِو، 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 کۄکرَن ترٛاوو پھل۔ ؤلِو، یِم چھِ کھۄژان۔ یہ نا خطرناک ہے یہ والا، یہِ چھُ بایلر۔ یہ میں نے لایا تھا کچھ ٹائم پہلے، آز چھُ یہِ بوٚڑ گوٚمُت۔ وٕنکیٚنَس ووتُکھ ژٕ نیٚنٛدرِ۔ بہٕ کٔژِ بجہِ چھُسے ژےٚ پرٛاران؟ بِلکُل صحیح، یہِ چھُ 7 بجے نیٚنٛدرِ ووٚتھمُت۔ یہِ اوس مےٚ وَنان، "وۄتھ جلدی، وۄتھ جلدی۔" ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہ جگر میٖن آسن سٲلِم ٹھیٖک۔ Welcome back again. امید کرتا ہوں کہ آپ سبھی خیر و عافیت سے ہوں گے۔ اللہ آپ سب کو سلامت رکھے۔ چینل پہ اگر نئے ہو تو چینل کو سبسکرائب ضرور کرنا۔ شکریہ۔ ماشاء اللہ، یہ آپ چیک آؤٹ کر سکتے ہو یہاں کا ویو۔ پہلے میں پیوں گا چائے، اس کے بعد نکلتے ہیں جی یہاں سے گھر کے اور۔ کیٛاہ چٮ۪کھ؟ گۄڈٕنٮ۪تھ چٮ۪مو چاے، ریڈی گژھو، پتہٕ نیرو گرٕ۔ وٕنکیٚنَس کٔژ بجے؟ وٕنکیٚنَس بجے 10:30۔ ہاں؟ 10:30۔ آ، وٕنکیٚنَس ووتُکھ ژٕ نیٚنٛدرِ۔ بہٕ کٔژِ بجہِ چھُسے ژےٚ پرٛاران؟ بِلکُل صحیح، یہِ چھُ 7 بجے نیٚنٛدرِ ووٚتھمُت۔ یہِ اوس مےٚ وَنان، "وۄتھ جلدی، وۄتھ جلدی۔" لیٹ گوٚو۔ أمِس شاید آز تہِ گرس بیٚہنَس۔ آز گٔے ترٛےٚ دۄہ ییٚتہِ۔ ترٛےٚ دۄہ گٔے ماسہِ ہِنٛدِ، ہاں؟ وٕنکیٚنَس بجے 10:30، یہِ چھُ وَنان، "بہٕ چَمہٕ چاے۔" مام چھُ گوٚمُت زبردست۔ تو نکلتے ہیں جی یہاں سے، پہلے ہوتے ہیں ریڈی، پھر نکلتے ہیں جی یہاں سے گھر کے اور۔ ماسے، أسۍ نیرے۔ آز نہٕ کینٛہہ۔ نہ، أسۍ ہا واتو توٚتام، بَتہٕ کَتہِ کھٮ۪مو وٕنکیٚنَس؟ تو یہ ہے جی ماموں کی بائیک۔ بسم اللہ الرحمن الرحیم۔ ابھی ہم نکلے یہاں سے گھر کے اور۔ مےٚ کوٚرُن واریاہ زیادٕ دود، چھٲتۍ گٔے خراب۔ مام گوٚو پَنُن گَرٕ، بہٕ تہِ چھُس گَرٕ کُن پَکان۔ اس کو کیا ہوا ہے؟ یہِ چھُ پھُٹمُت۔ یَتھ چھِ مےٚ واریاہ محنت لٔجمٕژ بَناونَس۔ یَتھ پٮ۪ٹھ چھُ یہِ دَچھِ کُل، تو باقی نا یہ ٹوٹ چکا ہے، تو بنائیں گے پھر نیا۔ فی الحال چھُس بہٕ گَرٕ کُنُے پَکان۔ فاینٔلی ووتُس بہٕ گَرٕ، ماے سویٖٹ ہوم۔ وٕنکیٚنَس کوٚرُن مےٚ واریاہ زیادٕ دود۔ ماسہِ ہِنٛدِ اوسُس بہٕ ٹھیٖک، تَتہِ ٲس مےٚ تھوڑا تھوڑا ژٲس یِوان۔ یُتھُے بہٕ گَرٕ ووتُس نا، چھٲتۍ گٔے پوٗرٕ خراب۔ ژٲس چھِنہ یِوان، واریاہ تکلیٖف چھُ گژھان۔ خیر، بٲیِس خٲطرٕ کٔرۍزیو دُعا۔ ایٚکچُؤلی نا، مےٚ گوٚو تقریٖباً اکھ رٮ۪تھ چٮ۪وان گرم ترٛیش۔ راتھ چے مےٚ تُرٕنۍ ترٛیش تھوڑا بہت، I think تٔمِس سۭتۍ کوٚرُن مےٚ دود۔ بیٚیہِ کٔر مےٚ کۄل اکھ کرٛاس، تَتھ اوس واریاہ زیادٕ تُرُن آب۔ خیر چھوڑو، تِم چھِ پتہٕ بہانہٕ گژھان۔ صحت چھِ اَسہِ خۄداے سٕنٛدِ طرفہٕ بٔڑ بار نعمت۔ ہمیشہ گژھِ خۄدا صٲبَس کُن شُکُر کَرُن۔ خۄدا صٲبَن چھِ اَسہِ اَصٕل صحت دیُتمُت۔ اَصٕل صحتٕچ قدر زانان تِمَے لُکھ، یِم وٕنکیٚنَس ہاسپِٹلَن منٛز چھِ وَدان، "خۄدا صٲبا، أسۍ گژھو ٹھیٖک گژھٕنۍ۔" مےٚ خٲطرٕ کٔرۍزیو دُعا کہِ بہٕ گژھٕ جلدی ٹھیٖک گژھُن۔ ؤلِو، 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 کۄکرَن ترٛاوو پھل۔ ؤلِو، یِم چھِ کھۄژان۔ یہ نا خطرناک ہے یہ والا، یہِ چھُ بایلر۔ یہ میں نے لایا تھا کچھ ٹائم پہلے، آز چھُ یہِ بوٚڑ گوٚمُت۔ اَسہِ چھِ واریاہ کۄکَر، تِم چھِنہٕ وٕنکیٚنَس یَتھ جایہِ کینٛہہ۔ ییٚکیٛاہ آے تِم۔ ؤلِو، ؤلِو۔ مےٚ کوٚرُن دود واریاہ زیادٕ۔ ییٚلہِ کٲنٛسہِ دود چھُنہ کران، سُہ چھُ گرِ بیٚہوان کمرس منٛز، ترٛاوان نیٚنٛدر۔ لیکن میں آیا تھا یہاں گھومنے کے لیے۔ ییٚلہِ دود آسہِ نا، زٕہٕنۍ گژھِ نہٕ کمرس منٛز ترٛاوٕنۍ نیٚنٛدر، تَمہِ سۭتۍ چھِ زیادَے دود کران۔ بیٚیہِ چھِ تَمہِ سۭتۍ اِنسان بنان لیزی۔ وٕنکیٚنَس چھُ شامُک ٹایم، بہٕ آوُس چکر کرنہِ یوکُن۔ یہاں پر مجھے ملا اور ایک بندہ۔ بھائی، ہاے کرو، ہاے۔ اس کا نام ہے ناصر بھائی۔ ناصر بھائی نا بول نہیں سکتا ہے، کیازِ کہِ یہِ چھُ کوٚل، أمِس چھِ زبان، لیکِن یہِ چھُنہٕ کَتھ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ یہِ چھُ منٛزٕ منٛزٕ یِوان مےٚ سۭتۍ ویٖڈیوَس منٛز۔ بھاے، ژٕ کَتہِ اوسُکھ؟ ژٕ کَتہِ اوسُکھ؟ اچھا، یہِ اوس ہور گوٚمُت چکرس۔ یہِ اوس گاڑِ منٛز، أمِس پیٚیہِ نظر مےٚ کُن، یہِ رُکیٛاو یَتھ جایہِ، بیوٗٹھ مےٚ نِش۔ اَسہِ گٔے تقریٖباً 10 مِنٹ یَتھ جایہِ۔ تو باقی نا، اس بھائی کے ساتھ بہت مزہ آتا ہے۔ نَتہٕ چھُنہٕ یہِ کَتھ ہٮ۪کان کٔرِتھ کینٛہہ۔ اِنسان چھُ یہِ زبردست، یہِ چھُ بیٚکہِ سٕنٛز فیٖلِنٛگ سَمجھان۔ میرے کو نا بہت درد تھا، یہِ آو مےٚ نِش، لوٚگ تھوڑا بہت اِشارٕ وِشارٕ کَرنہِ۔ اَکہِ حساب مٲنِو تُہۍ، یہِ اوس مےٚ سۭتۍ کَتھ کَران، تو مےٚ کوٚر تھوڑا رِلیکٕس فیٖل۔ باقی یہِ چھُ وَنان، یہِ چھُ خۄداے سٕنٛدِ طرفہٕ، زبان چھِ أمِس، کَتھ چھِنہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ کٲشِر پٲٹھۍ چھِ وَنان، کوٚل چھُ یہِ۔ مےٚ چھُ وٕنکیٚنَس واریاہ زیادٕ دود، وۄنۍ ترٛاوو نیٚنٛدر۔ آزُک وِلاگ گوٚو تھوڑا شارٹ، اوکُن گٔژھۍزیو نہٕ کینٛہہ۔ آج کا ولاگ نا یہی اینڈ کرتے ہیں۔ I hope آپ دوستوں کو آج کا ولاگ پسند آیا ہوگا۔ اگر آج کا ولاگ پسند آیا ہو تو میرے فیس بک پیج کو فالو ضرور کرنا اور یوٹیوب چینل کو بھی سبسکرائب ضرور کرنا۔ شکریہ۔ باقی اللہ حافظ، ٹیک کیئر، بائے بائے۔